بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ راتھ پوٚر اَسہِ سبق پالیٖتھیٖن۔ آز چھُ اَمیُک دوٚیِم حصہٕ پَرُن۔ ییٚتٮ۪ن کَرو أسۍ پالیٖتھیٖنَن مُتعلِق کَتھ، ییٚمیُک ورتاو دۄہ کھۄتہٕ دۄہ درٛوٚسۍ عالمہٕ باپتھ پریشٲنی پٲدٕ کران چھُ۔ ییٚتٮ۪تھ کَرو أسۍ اَتھ مُتعلِق کَتھ، پالیٖتھیٖنَس مُتعلِق۔ ییٚمیُک ورتاو، ییٚمیُک استعمال دۄہ کھۄتہٕ دۄہ سٲرسٕے دُنیاہَس پٮ۪ٹھ چھُ کران پریشٲنی پٲدٕ، تِکیٛازِ نہ چھُ یہِ زٔمیٖنَس منٛز ہۄژان تہٕ نہ گلان۔ پالیٖتھیٖن چھُنہٕ، موم جام چھُنہٕ زٔمیٖنَس منٛز نہ چھُ ہۄژان تہٕ نہ چھُ گلان، نہ میٚژِ سۭتۍ شرٛپان تہٕ نہ چھُ دَزان، نہ چھُ یہِ میٚژِ منٛز شرٛپان تہٕ نہ چھُ یہِ دَزان۔ أسۍ چھِ بازٕرۍ چیٖز مٔلۍ ہٮ۪وان، بامے سبزی یا سلاد ٲسِن یا مٮ۪وٕ، ہوزری یا نٲلۍ پَلو ٲسِن۔ یِم سٲری چیٖز چھِ أسۍ یِمنٕے مُختٔلِف قٕسمہٕ کٮ۪ن پالیٖتھیٖن بیگَن یا لِفافَن منٛز گَرٕ اَنان۔ دَپان أسۍ یُس گَرٕ سامان اَنان چھِ، مٮ۪وٕ اَنو، سبزی اَنو، سلاد اَنو، ہوزری اَنو، پَلو اَنو، یِم سٲری چیٖز چھِ أسۍ اَنان بازرٕ مُختٔلِف پالیٖتھیٖن کٮ۪ن لِفافَن منٛز گَرٕ۔ گَرٕ وٲتِتھ چھِ أسۍ یِم پالیٖتھیٖن ٹھیلہٕ یا لِفاف نٮ۪بَر دٔرِتھ دِوان۔ ییٚلہِ أسۍ گَرٕ اَنان چھِ، سامان کَڑان چھِ نٮ۪بَر، یِم چھِ تُلان تہٕ لایان چھِ نٮ۪بَر دٔرِتھ۔ گَرو منٛز نیرَن وول سورُے ژھۄٹھ، ہُریومُت کھٮ۪ن چٮ۪ن، پَلو زَجہِ، شِستَر کھَنٛجہِ، پٕلاسٹِک چیٖز تہِ چھِ أسۍ نٮ۪بَر دٲرِتھ دِوان۔ یہِ گَرو مٔنٛزۍ کینٛہہ ژھۄٹھ چھُ نیران، بَتہٕ چھِ ہُران، سیُن چھِ ہُران، کینٛہہ چھِ ہُران، پَلو چھِ آسان ژھیٚنۍمٕتۍ یا کینٛہہ پھٕچمَژ شِستَر کھَنٛجہِ چھِ آسان، پٕلاسٹِک چھِ آسان، یہِ چھِ أسۍ تُلان تہٕ لایان چھِ نٮ۪بَر دٲرِتھ۔ یِم سٲری چیٖز چھِ سِوایہِ پٕلاسٹِک گٔلِتھ تہٕ ہوٚژِتھ میٚژِ منٛز شرٛپان۔ یِم سٲری باقی چیٖز چھِ، یِم چھِ رَلان میٚژِ منٛز، چھِ ہۄژان تہٕ چھِ شرٛپان، مگر اَمہِ پٕلاسٹِک بغٲر۔ شِستَر کھَنٛجہِ چھِ کھَے لَگان۔ شِستَر کھَنٛجہِ یِم نٮ۪بَر چھِ أسۍ دٲرِتھ دِوان، اَتھ چھِ لَگان کھَے۔ اَما پوٚز، پالیٖتھیٖن ٹھیلہٕ، یِمَن عام پٲٹھۍ موم جام یا پٕلاسٹِک وَنان چھِ، مگر کُمہٕ پالیٖتھیٖن ٹھیلہٕ یا یِم یَتھ أسۍ وَنان چھِ موم جام، یِم چھِ روزان، یِم چھِنہٕ گَلان کینٛہہ۔ یِم چھِنہٕ گَلان یا ہۄژان، نہ چھِ یِم گَلان تہٕ نہ چھِ ہۄژان، نہ چھِ سَہَل سَہَل دَزان، نہ چھِ سَہَل سَہَل دَزان۔ اگر دَزَن تہِ، تیٚلہِ چھِ تیُتھ دٕہ پٲدٕ کَران، یُس أنٛدۍ پٔکِس منٛز روزَن واجنٮ۪ن زُو زٲژَن ہٕنٛدِ باپَتھ سٮ۪ٹھاہ مُضِر۔ اگر زَنہٕ یِم دَزَن تہِ یا کینٛہہ گژھٮ۪کھ، مگر یِم چھِ کَران تیُتھ دٕہ پٲدٕ، تیُتھ مُضِر دٕہ پٲدٕ، ییٚمہِ سۭتۍ أنٛدۍ پٔکۍ یِم زُو زٲژ، یِم چیٖز روزان آسَن، تِمَن چھِ واتناوان، تِہِنٛدِ خٲطرٕ چھِ یہِ سٮ۪ٹھاہ مُضِر، مُضِر تہِ دَدار واتناوان، بیٚیہِ چھِ واتناوان، اَکھ چھِ مُضِر تہٕ بیٚیہِ چھِ واتناوان نۄقصان۔ تِکیٛازِ یُس پالیٖتھیٖن یا موم جام أسۍ مُختٔلِف کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزَن ہٕنٛدِ باپَتھ اِستعمال کَران چھِ، دَپان تِکیٛازِ یُس أسۍ چیٖز یا یہِ مُختٔلِف کھٮ۪ن چیٖز کٮ۪ن چیٖزَن ہٕنٛدِ باپَتھ اِستعمال کَران چھِ، تِم چھِ لیڈ بیسِڈ کیڈمِیَم ناوٕ کیٖمیا سۭتۍ بَنیمٕتۍ آسان۔ یِم چھِ آسان کَمہِ سۭتۍ بَنیمٕتۍ؟ لیڈ بیسِڈ کیڈمِیَم۔ اَمے ناوٕ کیٖمیا سۭتۍ چھِ آسان یِم بَنیمٕتۍ، یُس سٲنِس صحتَس زبردست دَدار واتناوان چھُ، یُس سانہِ صحتہٕ خٲطرٕ چھُ سٮ۪ٹھاہ مُضِر۔ یہِ چھُ واتناوان سٲنِس صحتَس سٮ۪ٹھاہ نۄقصان تہٕ أسۍ مُختٔلِف بٮ۪مارٮ۪ن منٛز آوران چھُ تہٕ یہِ چھُ اَسہِ مُختٔلِف بٮ۪مارٮ۪ن منٛز کَران مُلوَث۔ یِتھَے کٔنۍ چھِ یِم موم جام ٹھیلہٕ کۄلَن تہٕ دٔریاوَن منٛز دٲرِتھ دِنہٕ سۭتۍ آبَس ٹھَرِ یِوان۔ یِتھَے کٔنۍ چھِ یِم، اگر أسۍ یِم کۄلَن منٛز دِمو دٲرِتھ یِم موم جام لِفاف، تہٕ یِم چھِ آبَس کَران ٹھوٚر۔ آب چھُ بُک کَران، آب چھُ گژھان جمع تہٕ یوٚپ یِنٕچ صوٗرت حال چھِ پٲدٕ سَپدان۔ اَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ سٔہلاب یِنٕچ صوٗرت حال پٲدٕ۔ کیٛازِ ییٚلہِ نہٕ آب برٛونٛٹھ پوٚکُے کِہیٖنۍ، یہِ گوٚو جمع موم جامو سۭتۍ، تہٕ پَتہٕ چھُ یہِ کھَسان ہیوٚر تہٕ یِوان چھُ سٔہلاب۔ یِتھ کٔنۍ دَپان بنٛگلہ دیش چھِ ژَکہِ سٔہلاب زَد علاقہٕ ماننہٕ یِوان۔ دَپان بنٛگلہ دیش چھِ یِوان یِتھ کٔنۍ سٔہلاب زَد علاقہٕ ماننہٕ یِوان، مگر تَتہِ چھِ پالیٖتھیٖن لِفافو ڈرٛینیج نِظام تیوٗت آورومُت۔ دَپان کیٛازِ چھُ یِوان ماننہٕ یہِ سٔہلاب زَد علاقہٕ؟ اَتہِ چھِ پالیٖتھیٖن لِفافو ڈرٛینیج نِظام کوٚرمُت آوُر، زِ ییٚلہِ تہِ یوٚپ یِوان چھُ، موم جامَن ہُنٛد تھوٚپ چھُ اَتھ بیٚیہِ ہَن تباہ کُن بَناوان۔ دَپان ییٚلہِ تہِ یوٚپ یِوان چھُ، ییٚلہِ تہِ سٔہلاب چھُ یِوان، مگر موم جامَن ہُنٛد یہِ اِستعمال چھُ یہِ اَتھ واریاہ بیٚیہِ تہِ تباہ کُن بَناوان۔ اگر کَمَے گژھِ ہے سٔہلاب سۭتۍ، مگر یہِ چھُس بَناوان زیادٕ تہِ نۄقصان دہ۔ تہٕ سُہ وق چھُنہٕ دوٗر زِ اگر نہٕ أسۍ پننِس ریاستس منٛز پالیٖتھیٖن بنٛد کرنُک تدبیٖر کرو، تیٚلہِ بنن یِمے پالیٖتھیٖن ییٚتہِ چہِ تباہ کٲری ہُنٛد بٲعث۔ دپان سُہ وقت چھُنہٕ دوٗر کہِ اگر نہٕ أسۍ یتھ پننِس ریاستس منٛز یِم بنٛد کرناوو کینٛہہ، پالیٖتھیٖن بنٛد کرناوو کینٛہہ، تیٚلہِ بنن یِم ییٚتہِ چہِ تباہ کٲری ہُنٛد بٲعث، تباہ کٲری ہُنٛد وجہ۔ اَمہِ علاوٕ چھُ یِہوٚے پالیٖتھیٖن سانٮ۪ن پٲداوار دِنہٕ والٮ۪ن کھہن بے بو تہٕ بنجر تہِ بناوان۔ دَپان یِتھَے پٲٹھۍ چھِ سٲنِس زٔمیٖنَس تہِ یہِ بناوان بنجر، یَتھ نہٕ فصل بنان چھُ کینٛہہ۔ تہٕ زٔمیٖن منٛز چھُ اَکہِ قٕسمُک کینسر ہیوٗ پھٔہلان، تہٕ زٔمیٖن منٛز چھِ اَکہِ قٕسمٕچ بٮ۪مٲرۍ پھٔہلان۔ تہٕ سُہ زٔمیٖن ژۄکلُے چھُ تباہ گژھان۔ تہٕ یَتھ جایہِ یِم موم جام پٮ۪ن، لِفاف پٮ۪ن، سُہ زٔمیٖن ژۄکُل چھُ گژھان تباہ، ییٚتٮ۪ن أسۍ یِم موم جام دُبران چھِ۔ یِم پالیٖتھیٖن لِفاف چھِ چاروایَن ہٕنٛدِ باپتھ تہِ موتُک سامان بنان۔ دَپان یِم پالیٖتھیٖن لِفاف چھِ بنان چاروایَن ہٕنٛدِ باپتھ تہِ موتُک سامان۔ اگر تِم کھٮ۪ن، تِم چھِ اَمہِ سۭتۍ ہٮ۪کان مٔرِتھ۔ موم جام کھٮ۪تھ چھِ تِمَن أنٛدرَمَن تہٕ شِکمَس منٛز یہِ نہٕ شرٛپنہٕ کِنۍ اِنفٮ۪کشَن پٲدٕ گژھان۔ دَپان اگر یِم کھٮ۪وان چھِ، چاروٲے چھِ کھٮ۪وان یہِ موم جام، یہِ چھُنہٕ یِمَن شرٛپان کینٛہہ۔ تہٕ یِم نہٕ شرٛپنہٕ کِنۍ چھُ یِمَن أنٛدرٕ گژھان اِنفٮ۪کشَن پٲدٕ، ییٚمہِ سۭتۍ تِم مٔرِتھ تہِ ہٮ۪کان چھِ، اَمہِ سۭتۍ چھِ ہٮ۪کان یِم مٔرِتھ تہِ۔ باقی وَسَلام۔